السلام علیکم۔ آز چھُس بہٕ تۄہہِ برونٛہہ کنہِ اکھ نٔو ویڈیو کلپ ہٮ۪تھ آمُت، یُس آمٕژ چھِ گُنجانگیٖر بانڈی پورہ پٮ۪ٹھ۔ تُہۍ ییٚلہِ یہِ ویڈیو کلپ وٕچھِو، تۄہہِ لگیو شاک، تُہۍ وٕچھِو خۄداے سٕنٛز قۄدرت کۭژاہ بٔڑ چھِ۔ تُہۍ وٕچھِو، اکھ ٹیوٗب وٮ۪ل چھِ بنڈپوٗرِس منٛز، یُس زن گُنجانگیٖرس منٛز چھِ۔ اتھ چھِ نار نیران، بۄنہٕ چھِ اتھ آب نیران، آبس سۭتی سۭتۍ چھِ نار نیران۔ ونن وٲلۍ چھِ ونان، اتھ چھِ گیس تہِ نیران۔ ویڈیو سٹارٹ کرنہٕ برونٛٹھ چھو تۄہہِ اکھ لۄکٕٹ رِکویسٹ یِوان کرنہٕ، مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ اگر تُہۍ یتھ پیجس پٮ۪ٹھ نٔے بٲے آمٕتۍ چھِ، تِم کرن پیج مہربٲنی تہٕ مہربٲنی کٔرِتھ فالو۔ اگر کانٛہہ یوٗٹیوٗب کِنۍ چھُ وٕچھان، تِم کرن میٲنۍ چینل سبسکرایب۔ ؤلِو، بہٕ ہاوو تۄہہِ یہِ ویڈیو کلپ، امہِ مزید کرو پتہٕ ویڈیوس پٮ۪ٹھ بیٚیہِ تہِ کتھ۔ تۄہہِ وٕچھِو یہِ ویڈیو کلپ تہٕ تُہٕنٛز کیٛاہ راے آسہِ، کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ تیٚلہِ سمکھو أکِس نٔیِس ویڈیوس منٛز، توٚتامَتھ چھُ اللہ حافظ۔